پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، سون أزیُک عنوان چھُ سونٛت۔ پیارے بچو، اَمیُک گۄڈٕنیُک پیرا یُس چھُ، یہِ پوٚر اَسہِ راتھ۔ آز کرو أسۍ اَمیُک دوٚیِم پیرا سٹارٹ۔ پیج نمبر 18۔ سبق سون چھُ، پیارے بچو، یِتھ کٔنۍ گژھان سٹارٹ۔ لوٗکھ چھِ سٲلَس گژھان، کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پگاہ گُلال باغ وٕچھنہِ۔ گُلال باغ چھُ زبروَن بالہٕ دامنَس تلہٕ کنہِ۔ پیارے بچو، لوٗکھ چھِ سٲلَس گژھان۔ پیارے بچو، موسمُک ییٚلہِ وَندٕ ژَلان چھِ، موسمِ بہار چھِ یِوان، ژُطرفہٕ چھِ پوش آسان پھٔلمٕتۍ، تہٕ ہر کانٛہہ چھِ کران کوٗشِش کہِ أسۍ تہِ گژھٕ ہاو یِمَن باغَن ہٕنٛدٮ۪ن نظارَن۔ تَوَے چھُ یَتَس آمُت وَننہٕ، لوٗکھ چھِ سٲلَس گژھان۔ بہارُک اَکھ شیڈوٗلٕے چھُ آسان لوٗکَن ہُنٛد کہِ بہارَس منٛز چھِ لوٗکھ گژھان سٲلَن۔ کینٛہہ چھِ گژھان بادام وارِ، اَتھ منٛز چھِ کینٛہہ لوٗکھ یِم بادام وارِ کُن چھِ گژھان، ییٚتہِ بادام کُلٮ۪ن ہٕنٛز پھٕلے چھِ آسان لٔجمٕژ۔ کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر، تہٕ کینٛہہ لوٗکھ چھِ اَتھ منٛز یِم مۄغل باغن منٛز گژھان چھِ، نِشاط باغس منٛز گژھان چھِ، شالمٲر باغس منٛز گژھان چھِ۔ أسۍ تہِ گژھو پگاہ گُلال باغ وٕچھنہِ۔ پیارے بچو، أسۍ تہِ گژھو صُبحس گُلال باغ وٕچھنہِ۔ گُلال باغ چھُ زبروَن بالہٕ دامنَس تلہٕ کنٮ۪ن۔ پیارے بچو، تۄہہِ چھُوا پتہ گُلال باغ کتہِ چھِ؟ گُلال باغا چھِ زبروَن بالہٕ دامنَس تلہٕ کنٮ۪ن۔ پیارے بچو، مشق چھِ اَسہِ آمٕژ یَتھ منٛز، پٔرِو تہٕ لیکھِو۔ گۄڈٕنیُک یُس جملہٕ یَتھ منٛز چھُ آمُت، ذرا أسۍ پَرو یہِ، وَندَس منٛز چھُ پٮ۪وان شیٖن۔ پیارے بچو، تۄہہِ چھُو یہِ ساروِیَن پتہ کہِ وَندَس منٛز چھُ شیٖن پٮ۪وان۔ ژُطرفہٕ چھِ آسان شیٖنٕچ ژادر ولنہٕ آمٕژ سٲنِس یَتھ ریاستہٕ جموں کشمیٖرَس۔ سونتس منٛز چھِ پھۄلان پوش۔ سونتُک ماخذٕے چھُ یہِ کہِ سونتس منٛز چھِ پوش پھۄلان، سونتس منٛز چھِ سبزار آسان۔ رٮ۪تہٕ کالہِ چھُ گرمہٕ سۭتۍ فصل پھبان۔ رٮ۪تہٕ کالہِ چھُ گرمہٕ سۭتۍ یُس یہِ فصل آسان چھُ، فصل سونتہٕ آسان چھُ وومُت، یہِ چھُ رٮ۪تہٕ کالہِ پَپُن ہٮ۪وان، پھَبُن ہٮ۪وان، تیار ہٮ۪وان گژھُن۔ ہردٕ چھُ فصل پَپان۔ یُس ہردٕ چھُ، ہردٕ چھُ فصل پَپان۔ ہردٕچ کٲمٕے چھِ فصل تیار دیُن کٔرِتھ۔ ہردٕ کِس موسمَس منٛز چھِ اَسہِ فصل تیار گژھان، یعنی ہَتھ فصل چھُ پَپان۔ پیارے بچو، یَتھ منٛز چھِ وَندٕ، سونٛت، رٮ۪تہٕ کول تہٕ ہرُد چھِ ژور موسم۔ پیارے بچو، یُس یہِ وَندٕ چھُ، سونٛت چھُ، رٮ۪تہٕ کول چھُ، ہرُد چھُ، یِم چھِ ژور موسم یِوان قرار دِنہٕ۔ یِتھ کٔنۍ أسۍ وَنان چھِ اُردو پٲٹھۍ اَتھ، موسمِ سرما، موسمِ بہار، موسمِ گرما، موسمِ خزاں، اَتھ منٛز چھِ یِم ژور موسم یِوان۔ یِم ژور موسمَن چھِ کٲشِر پٲٹھۍ۔